گژھِ اللہ تعالیٰ مکان پننِس پیغمبرس۔ اللہ تعالیٰ پیغمبرس ونان، دپان چھُس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، ون پننِس اُمتس، یِمن ون، قل، ونُکھ، لا اسألکم علیہ اجرا، یُس مےٚ رسالت واتنو، یُس مےٚ قرآن واتنو، یِم احکامات مےٚ اللہ تعالیٰ سٕنٛدۍ واتنٲوۍ، اتھ نسا چھُنہٕ بہٕ کانٛہہ بدلہٕ یژھان کینٛہہ۔ مےٚ چھُنہٕ کانٛہہ اجر ضروٗرت، مےٚ چھُنہٕ کانٛہہ بدلہٕ ضروٗرت۔ الا المودة فی القربى، مگر اکھ چیٖز دِیِو مےٚ، سُہ گوٚو میانٮ۪ن قرابت دارن سۭتۍ تھٲیِو محبت۔ پیغمبرن ووٚن خدایہِ سٕنٛدِ طرفہٕ اکُے چیٖز، دوٚپُن، میانٮ۪ن قرابت دارن سۭتۍ تھٲیِو محبت۔ تۄہہِ ووتوٕ أزۍ پٮ۪ٹھ یِہوٚے محبت تھاوُن۔ تۄہہِ ووتوٕ أزۍ پٮ۪ٹھ یِہوٚے عہدِ رسالت ادا کرُن۔ أسۍ کرو خدایَس دعا، پروردگارا، یہِ سٲنۍ عمل کر قبوٗل۔ یہِ عہدِ رسالت کوٚروٕ تۄہہِ ادا، مۄکلو۔ یہِ چھِ آیت قرآن، یہِ چھُ اکھ واضح حُکم اللہ تعالیٰ سُنٛد زِ اَسہِ چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدٮ۪ن اہلِ بیتن سۭتۍ محبت تھاوُن، اقرباہن سۭتۍ مودت تھاوُن۔ مگر یہِ کُس وَنہِ اقربا کم گٔے تہٕ محبت کیٛاہ گوٚو؟ یہِ کُس وَنہِ؟ اَسہِ کُس سمجھایہِ، مُسلمانن کُس سمجھایہِ، یِم کم اہلِ بیت، یِم کم اقربا، یِم کم رشتہٕ دار، تہٕ یہِ کُس محبت چھُ یُس اَسہِ یِمن رشتہٕ دارن سۭتۍ تھاوُن؟ قرآن کہِ امہِ آیتٕچ تفسیٖر کُس کرِ؟ امہِ آیتٕچ تفسیٖر گٔے از نٲزِل، عملی تفسیٖر گٔے از نٲزِل، 3 شعبان۔ 3 شعبان ییٚمہِ ساتہٕ عملی تفسیٖر امام حسین علیہ الصلوۃ والسلام سٕنٛدِس وجوٗدِ مبارک کِس صوٗرتس منٛز پیغمبرس برونٛہہ کنہِ نٲزِل گٔے، اللہ تعالیٰ تہٕ پیغمبر اتھ آیتس تفسیٖر کران، دپان، پَے چھوا اہلِ بیت کم گٔے؟ پَے چھوا کِتھ پٲٹھۍ چھُ محبت تھاوُن؟ از ہا آو سُہ نفر یُس اتھ آیتس تفسیٖر کرِ۔ اتھ آیتس چھُ تفسیٖر کرُن۔ قرآن سمجھنہٕ خٲطرٕ چھِ تفسیٖر ضروٗرت۔ تفسیٖرِ قرآن کُس ہیٚکہِ کٔرِتھ؟ قرآنٕچ تفسیٖر ہیٚکہِ سُے کٔرِتھ ییٚمِس پٮ۪ٹھ قرآن نٲزِل گوٚو۔ یُس اولین مخاطب قرآن چھُ، سُے ہیٚکہِ قرآن سمجھِتھ، سُے ہیٚکہِ قرآن سمجھٲوِتھ۔ قرآن گوٚو نٲزِل رسول خدا صلی اللہ علیہ وآلہ وسلم۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھُ زانان کۄس آیت کتٮ۪ن گٔے نٲزِل، کمہِ آیتُک مطلب کیٛاہ چھُ، سمجھاونٕچ کٲم تہِ کٔمۍ سٕنٛز؟ رسول خدا صلی اللہ علیہ وسلم۔ تِکیٛازِ پیغمبرس متعلق اللہ تعالیٰ ونان، أمِس چھِ واریاہ کامہِ، أمِس چھِ اکھ کٲم، یتلو علیہم آیاتہ، أمِس چھِ آیاتِ پروردگارن ہٕنٛز تلاوت کرٕنۍ۔ تلاوت ییٚلہِ چھِ آسان کرٕنۍ، أمِس چھا صرف یہِ ونُن، قل لا اسألکم علیہ اجرا الا المودة فی القربی؟ نہ، أمِس چھِ بیٛاکھ کٲم کرٕنۍ، ویعلمہم الکتاب، أمِس چھِ امہِ کتابٕچ تعلیٖم تہِ دِنۍ۔ اگر پیغمبرن دوٚپ، میانٮ۪ن قرباہن سۭتۍ تھٲیِو محبت، وۄنۍ چھِ امِچ تعلیٖم تہِ دِنۍ، وۄنۍ چھُ ہاوُن یہِ قربا کم چھُ تہٕ محبتُک طریٖقہٕ۔ مےٚ چھُ پوٗرٕ پٲٹھۍ احساس، تُہۍ چھِو واریاہ کٲلۍ پٮ۪ٹھ ییٚتٮ۪تھ، تُہۍ چھِو تھٔکۍمٕتۍ۔ بہٕ کرٕ اس لیے ژھوٚٹ۔ مگر شرط چھُ اکُے، بہٕ زانو تُہۍ اصل پٲٹھۍ سٲری۔ ہر محلُک زانن بہٕ اصل پٲٹھۍ۔ ہر محلہٕ کٮ۪ن ہُنٛد چھُ مےٚ ییٚتہِ اَتہِ کٔشمُر کٮ۪ن ہُنٛد مِزاجٕچ پَے۔ اس لیے تفسیٖر کران امام حسین علیہ السلام۔ عملی تفسیٖر۔ اکھ گٔے ؤنِتھ تفسیٖر کرٕنۍ، بیٛاکھ گٔے عمل کٔرِتھ تفسیٖر کرٕنۍ۔ یہِ محبتُک طریٖقہٕ کیٛاہ چھُ؟ اَسہِ کِتھ پٲٹھۍ چھُ اہلِ بیتن سۭتۍ محبت تھاوُن؟ رسول خدا صلی اللہ علیہ وآلہ وسلم تہٕ امام حسین اَسہِ ہیٚچھناوان۔ آز چھُ اَسہِ یِہوٚے درس رٹُن ییٚمہِ مجلس منٛز۔ صحیح بخاری تہٕ صحیح مسلم پتہٕ چھُ اہل سنتن ہٕنٛز بیٛاکھ کتاب مستدرک علی الصحیحین۔ بیٛاکھ کتاب چھِ ترمذی شریف، بیٛاکھ کتاب چھِ مشکات شریف، بیٛاکھ کتاب چھِ بدایت النہایہ۔ یِمن سارنٕے کتابن منٛز چھُ یہِ حدیث لیکھِتھ۔ یہِ اکھ حدیث پرٕ بہٕ تہٕ مۄکلہٕ۔ یِمن کتابن منٛز حدیث ونان، دپان، اکہِ ساتہٕ اوس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم مسجد منٛز خطبہٕ دِوان۔ ممبرس پٮ۪ٹھ اوس تشریف فرما، خطبہٕ اوس دِوان۔ قرآن ونہِ، اسلام ونہِ، احکام ونہِ، نماز ونہِ، روزٕ ونہِ، زکوٰۃ ونہِ، یِمے چیٖز اوس پیغمبر کتھ پٮ۪ٹھ ونان؟ ممبرس پٮ۪ٹھ۔ پیغمبر چھُ مسجد منٛز ممبرس منٛز خطبہٕ دِوان۔ اکہِ لٹہِ، یِم کتابہٕ لیکھان، اکہِ لٹہِ ژاو دروازٕ امام حسین علیہ السلام، یُس کمہِ سنہِ ہٕنٛدِس حالتس منٛز اوس، بچہِ اوس، لۄکُٹ اوس، کم عمر اوس۔ امام حسین ژاو مسجد منٛز۔ عرب چھِنہ لاگان سُہ زیوٗٹھ لباس، زیوٗٹھ کُرتہٕ، تتھ چھِ ونان جُبہٕ۔ امام حسین علیہ السلامس چھُ یِہوے جُبہٕ۔ پیغمبر چھُ ممبرس پٮ۪ٹھ خطبہٕ دِوان، امام حسین ژاو، امام حسین علیہ السلام چھُ وارٕ وارٕ پکان، مگر تُہنٛدِ سمجھاونہٕ خٲطرٕ چھُس بہٕ یہِ لفظ استعمال کران، نتہٕ شوٗبہِ نہٕ یہِ لفظ، مگر تُہنٛدِ سمجھاونہٕ خٲطرٕ، تۄہہِ ذہنس تام واتناونہٕ خٲطرٕ ونہٕ بہٕ یہِ لفظ، نتہٕ چھُنہٕ یہِ لفظ مُنٲسِب۔ یِم کتابہٕ لیکھان، دپان، یُتھُے امام حسین پکان اوس، یہِ جوٗبہٕ ہسا اُلجو امام حسین علیہ الصلوۃ والسلام سٕنٛدٮ۪ن پایے مبارک۔ ییٚمہِ ساتہٕ یہِ اُلجو، امام حسین آو۔ بیٚیہِ وَنہٕ بہٕ بیٚیہِ لفظ، یہِ شوٗبہِ نہٕ کینٛہہ۔ امام حسین علیہ السلامس ہیوٚتُن دب لگُن۔ پتہٕ سمجھاوو بہٕ تۄہہِ، یِم دب وب نہ چھِنہٕ امامتس لگان کینٛہہ۔ مگر کتاب لیکھان، یُتھُے امام حسین علیہ الصلوۃ والسلام زمینس کُن چھُ تشریف انان، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھُ ممبرس پٮ۪ٹھ، ممبر پٮ۪ٹھ چھُ پیغمبرس نظر پٮ۪وان، پیغمبر اوس خطبہٕ دِوان، خطبہٕ ترٛووُن أتی، بۄن ووٚتھ۔ قرآن، نماز، پتہٕ ووٚنُن، یہِ گوٚو حسین، یہِ پرزٕنٲوُن، اگرے مدد پیٚیَس وقتس پٮ۪ٹھ، تَمہِ ساتہٕ کٔرۍزیوس نہٕ۔ حسین، حسین۔ موضوع بدلو نا؟ سورُے باسان۔ یِمو یہِ روایت کٔر نا، یِمن چھنہٕ دراصل حقیقتٕچ پاے کینٛہہ۔ یِم چھِ تَوے روایت صرف ظٲہری حال ونان۔ مگر ییٚمہِ ساتہٕ عقیٖدٕ وٕچھو، پیغمبر اوسا بعنوانِ بٕڈبب یہِ کٲم کران؟ یہِ چھا اکھ بٕڈبب پننِس زُوِ سٕنٛدِس محبتس منٛز بہکان؟ او، پیغمبر نہ چھُنہٕ بہکان کینٛہہ۔ پیغمبر سٕنٛز کانٛہہ کٲم نہ چھَنہٕ آسان خۄداے سٕنٛدِ وحی بغٲر۔ تِکیٛازِ اللہ تعالیٰ ونان، پیغمبر یہِ تہِ بولہِ، وما ينطق عن الهوى إن هو إلا وحي يوحى۔ یہِ تہِ بولان چھُ، یہِ چھُنہٕ آسان ہوا تہٕ ہوس کینٛہہ، یہِ چھُنہٕ آسان بہکومُت کینٛہہ، بلکہِ یہِ چھُ آسان اللہ تعالیٰ سٕنٛز وحی۔ پیغمبر یہِ کٲم کرِ، یہِ چھا پانے کران؟ پیغمبر سٕنٛدِ کامہِ مُتعلق اللہ تعالیٰ ونان، وما رميت إذ رميت ولكن الله رمى۔ اے پیغمبر، ییٚمہِ ساتہٕ ژٕ کنہِ پھوٚل اوسُکھ لگاوان، ژٕے اوسُکھ لگاوان کنہِ پھوٚل، مگر یہِ اوسُکھ نہٕ ژٕ لگاوان کینٛہہ، یہِ اوس خۄدا لگاوان۔ ییٚمہِ ساتہٕ پیغمبر کُنہِ چیٖزُک ارادٕ کرِ، کانٛہہ چیٖز ییٚژھِ نا، کانٛہہ چیٖز ارادٕ کرِ، کانٛہہ چیٖز یژھِ، کٲم کانٛہہ کرُن یژھِ، اللہ تعالیٰ چھُس ونان، "وما تشاءون الا ان یشاء اللہ"۔ ہے، تُہۍ چھِو نہٕ کانٛہہ چیٖز ارادٕ تہِ کران، مگر یہِ چھُ آسان ارادے پروردگار۔ پس تور فکرِ، پیغمبر اگر ارادٕ تہِ کرِ، یہِ چھُ آسان خۄداے سُنٛد ارادٕ۔ پیغمبر اگر بولہِ کینٛہہ، یہِ چھُ آسان خۄدا بولان۔ پیغمبر اگر کٲم کرِ، یہِ چھُ آسان خۄداے سٕنٛز کٲم۔ گوٚو، یہِ اوس نہٕ پیغمبر مہربٲنی بٔڑ یوت کران، یہِ اوس دراصل اللہ تعالیٰ امام حسین علیہ الصلوۃ والسلام سٕنٛز عظمت ظٲہِر کرنہٕ خٲطرٕ اکھ سٹیج بنوومُت۔ اگرے ونو پیغمبر بہکیو، تیٚلہِ روٗد نہٕ اسلام، ما روٗد؟ تہٕ اگرے ونو امام حسین الجو، امام حسینس لوٚگ دب، تیٚلہِ روٗد نہٕ ایمان۔ تو امامت نہ چھنہٕ الجان، امامتٕکۍ پایے نازنین نہ چھنہٕ الجان کینٛہہ۔ یا اوس دراصل پروردگارس امامت ہاوٕنۍ، اقربا ہاوٕنۍ، محبتُک طریقہٕ ہاوُن، عزلِ رسالتُک طریقہٕ ہاوُن۔ امامتُک طریقے چھُ یہِ۔ یہِ چھُنہٕ امام حسین سٕنٛدۍ پایے نازنین الجان کینٛہہ۔ یہِ چھُ امامت۔ امامتٕکۍ پایے مبارک چھِنہٕ زٕہٕنۍ تہِ الجان۔ امامتس چھُنہٕ زانٛہہ دب لگان۔ یہِ چھُ سون ایمان۔ اگر أسۍ مانو دب لوٚگُس، یہِ حظ چھُ تیٚلہِ ایمان روزان۔ یہِ اوس حسین علیہ الصلوۃ والسلام سٕنٛز محبت ظٲہِر کرٕنۍ۔ اس لیے پیغمبر اکرم صلی اللہ علیہ وسلم خطبہٕ أتی ترٛاوان، بۄن وسان، امام حسینس انان پانس سۭتۍ ممبرس۔ اتہِ کیٛاہ چھُ پتہٕ ونان؟ "هذا الحسین"، یہِ چھُ حسین، یہِ پرزنٲوِو، أمِس کٔرۍزیو۔ موضوع بدلو نا؟ وُنیُک تام اوس اسلام ونان، وۄنۍ چھُ حسین ونان۔ مگر اسلام تہٕ حسین چھِ الگ الگ۔ اسلامٕے گوٚو حسین، حسینٕے گوٚو۔ پیغمبر دپان، مےٚ نا بدلو نہٕ موضوع۔ وُنیُک تام ہسا اوسُس دیٖن ونان، وۄنۍ چھُس ونان حسین، یُس دیٖن بچایہِ۔ وُنیُک تام اوسُس ونان قرآن، وۄنۍ چھُس ونان حسین، یُس نیزس پٮ۪ٹھ قرآن پرِ۔ وُنیُک تام اوسُس ونان نماز، وۄنۍ چھُس ونان حسین، یُس نماز کربلاہس منٛز قٲیِم کرِ۔ وُنیُک تام اوسُس ونان زکوٰۃ، وۄنۍ چھُس ونان حسین، یُس کربلاہس منٛز خوٗنٕچ تہٕ سرن ہٕنٛز زکوٰۃ ادا کرِ۔ اوس پیغمبر تھیوری ونان، وۄنۍ چھِ ونان اتھ تھیوری کُس کرِ پریکٹیکلی انجام۔ وُنیُک تام اوس خٲلی نماز ونان، وۄنۍ چھُس ونان نماز ہا کرِ قٲیِم یہِ۔ وُنیُک تام اوسُس ونان خٲلی دیٖن، وۄنۍ چھُس ونان دیٖن ہا بچایہِ یہِ۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم یِتھ پٲٹھۍ اَسہِ ونان، محبتُک طریٖقہٕ حظ چھُ یہِ۔ أمِس حسینس سۭتۍ کٔرۍزیو یِتھ پٲٹھۍ۔ امام حسین علیہ السلام پرزنٲوُن، اکھ چھُ پرزناوُن، دوٚیِم کیٛاہ ونان؟ بیٚیہِ چھُس مدد کرُن۔ امام حسین چھُو تۄہہِ ساروٕے پرزنومُت، تُہُنٛد امام۔ یہِ چھُنہٕ مصٲیبن منٛز کینٛہہ، یہِ چھُ اکھ حقیٖقت۔ امام حسینن ییٚمہِ ساتہٕ ووٚن، "مےٚ کٔرِو مدد، چھا کانٛہہ یُس مےٚ مدد کرِ؟" مطلب کیٛاہ گوٚو؟ یہِ کمن اوس ونان؟ یہِ اوسا تِمن شہیٖدن ونان، یِمن ہٕنٛدۍ سر ٲسۍ بدنو نِش جُدا آمٕتۍ کرنہٕ؟ نہ، امام حسین علیہ الصلوۃ والسلام چھُ یہِ پیغام دِوان قیامتس تام یِنہٕ والٮ۪ن باضمیٖر افرادن، یِمن پاک نسل آسہِ، یِم پاک تہٕ پٲکیٖزٕ آسن، تِمن دِوان قیامتس تام دعوت۔ او مسلمانو، مےٚ کٔرۍزیو قیامتس تام مدد۔ حسینس کِتھ پٲٹھۍ کرو قیامتس تام مدد؟ مقصد حسینس آبیٲری۔ امام حسین علیہ السلامن یُس پیغام اَسہِ برونٛہہ کَنہِ تھوٚو، سُہ برونٛہہ کُن۔ یہِ چھُ پیغمبر اکرم ونان، یہِ چھُ امام حسین ونان۔ آیا مرثی پرنہٕ سۭتۍ چھا أسۍ اجر رسالت ادا کران؟ بے شک اکھ طریٖقہٕ چھُ یہِ، مگر سورُے چھُنہٕ یہِ۔ 3 شعبان امام حسین علیہ السلام سُنٛد جشن مناونہٕ سۭتۍ چھا أسۍ اجر رسالت ادا کران؟ سورُے نہٕ کینٛہہ، یہِ چھُ اکھ طریٖقہٕ۔ اصلی طریٖقہٕ کیٛاہ چھُ اجر رسالت ادا کرُن؟ یُس عمل امام حسین علیہ السلامن کٔر، سُہ عمل چھُ پننہِ خٲطرٕ راہ عمل بناوُن۔ تتھ چھِ پیروی کرٕنۍ۔ نقش قدم یِم امام حسین علیہ السلام سٕنٛدۍ چھِ، تتھ پٮ۪ٹھ چھُ عمل کرُن، تٔتھۍ پٮ۪ٹھ چھُ پکُن۔ اگر ہے حسینی چھُکھ، تیٚلہِ چھِ حسینی وار عمل کرٕنۍ۔ امام حسین سُنٛد پیغام چھُ دُنیاہَس تام واتُن۔ از چھُ دُنیا اتھ چیٖزس پٮ۪ٹھ دزان، ژٕ چھُکھ أکِس جایہِ بیٚہوان، پتہٕ چھُکھ خٲلی حسین، حسین ونان۔ از چھُ دُنیا اتھ پٮ۪ٹھ دزان۔ خٲلی حسینیتُک ناو ہٮ۪نہٕ سۭتۍ۔ مگر ژےٚ نہ چھُے نہٕ اوٚتُے حسینیتُک ناوٕے یوت ہیوٚن کینٛہہ، حسین حسینی یوت نہٕ کرُن کینٛہہ، بلکہِ حسینی بٔنِتھ حسین سٕنٛز عمل کرُن۔ تِمن اصوٗلن پٮ۪ٹھ پکُن، یِم اصوٗل امام حسین علیہ الصلوۃ والسلام اَسہِ برونٛہہ کَنہِ ترٛٲوۍ۔ اس لیے أزیُک جشن چھُ اَسہِ یِہوٚے درس دِوان، أزیُک 3 شعبان چھُ اَسہِ یِہوٚے درس دِوان زِ أسۍ بناوو امام حسین علیہ الصلوۃ والسلام سٕنٛز سیرت پنُن لائحہ عمل۔ آیین سون گژھِ آسُن سیرت حسین۔ یہِ ذکر حسین گژھِ اَسہِ فکر حسینس تام واتناوُن، تہٕ فکر حسین گژھِ اَسہِ عمل حسینس تام واتناوُن۔ پتہٕ ذکر حسین حسین کرنہٕ سۭتۍ ہٮ۪کو أسۍ کتھ تام وٲتِتھ؟ عمل حسینس۔ أتی چھُنہٕ رُکُن ذکرس تامَتھ۔ ذکر گژھِ فکرس تام واتُن، فکر گژھِ عملہِ تام۔ اللہ تعالیٰ کٔرِنو قبوٗل، یہِ جشن کٔرِن قبوٗل، یہِ تُہُنٛد بِہُن کٔرِن قبوٗل، یہِ تُہُنٛد حسین حسین کرُن کٔرِن قبوٗل۔ حضرت زہرا سلام اللہ علیہا روٗزنو بٔرِتھ۔ پروردگارا، أسۍ چھِ آمٕتۍ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس محبتس منٛز یتھ یِمن جشنن منٛز، یِمن مجلسن منٛز۔ تِکیٛازِ اَسہِ چھُ پَے سون مولا امام حسین علیہ الصلوۃ والسلام کیٛاہ چھُ اَسہِ نِش یژھان۔ پروردگارا، اَسہِ دِ توفیق، أسۍ کرو تِژھٕے عمل یُس امام حسین علیہ السلام اَسہِ نِش یژھان چھُ۔ پروردگارا، بحق حسین، بحق شہدائے کربلا، پروردگارا، سانہِ یِم عملہٕ کر قبوٗل، سانہِ یِم مجلس کر قبوٗل، سانہِ یِم جشن کر قبوٗل۔ پروردگارا، یِمنٕے عملن ہٕنٛدِ برکت، یِمنٕے مجلسن ہٕنٛدِ برکت کر سانہِ تمام دینی تہٕ دُنیٲوی مشکلات آسان، حاجات کر روا، بیمارن دِ شفا، خصوصاً موردِ نظر بیمارن دِ شفا، ملتمس بیمارن دِ شفا۔ از چھُنا امام حسین علیہ الصلوۃ والسلام سُنٛد دۄہ، واریاہو چھُ التماس دعا کوٚرمُت، واریاہو چھُ دوٚپمُت حسینی مجلس منٛز چھُ گژھُن۔ از چھُ تتھ مجلس منٛز فاطمہ زہرا یِوان، از چھُ تتھ مجلس منٛز رسول خدا یِوان۔ أسۍ چھِ از یتھ مجلس منٛز یِم تہِ بیمار، یِمو بیمارو التماس دعا کوٚرمُت، یِم مد نظر بیمار، اللہ تعالیٰ پروردگارا سارنٕے کر شفایہِ کاملہ عطا۔ پروردگارا ییٚمہِ گامہٕ کٮ۪ن بیمارن کر شفایہِ کاملہ عطا۔